اگر باغس سگہٕ ہا نا، کُلٮ۪ن ترٛاوٕ ہا، اَتھ ٲس کھُلہٕ، اَتھ ٲسۍ نرگِس پھٔلۍ۔ دَپان، اَکہِ ساتہٕ سَمیو یہِ باغبان، أمۍ وُچھ اَکہِ یِمو پوشو منٛز اَکھ پوش پیومُت پھُٹِتھ۔ یہِ پیومُت، پھلیومُت پیومُت۔ دَپان، سخ پَشتاوٕ گوٚوُس۔ دَپان، مےٚ چھَنہٕ کٕہٕنۍ کوتٲہی کٔرمٕژ یَتھ باغس سجاونَس۔ مگر یہِ کیٛاہ مصلحت چھِ، ییٚمہِ ییٖتیٛاہو پوشو منٛز چھِ اَکھ پوش پیومُت۔ دَپان، أکِس پوشَس پٮ۪ٹھ گوٚو أمِس باغبانَس پَشتاوٕ۔ واریاہ پَشتاوٕ گوٚوُس، واریاہَن دۄہَن گوٚوُس پَشتاوٕ۔ یُتھُے واتان اوس اَتھ کُلِس سۭتۍ، اَتہِ اوس نہٕ اَتھ پوش وٕچھان۔ مگر ییٚمۍ باغ اوس بنوومُت، باغِ امامت یُس تیار اوس کرُن، ییٚمۍ حضرت زہران باغا سجومُت اوس، ییٚمۍ مولان باغا سجومُت اوس، تِم نرگِس کَتہِ ترٛٲیِکھ پارٕ پارٕ؟ تِم نرگِس کَتہِ ترٛٲیِکھ پَتھر؟ کَتہِ؟ کربلہٕ مٲدانس۔ مگر یِم نرگِس کَتہِ لٔگۍ ضروٗرت؟ دَپان، ییٚلہِ یزیدن دیُت اخبار، ؤلِو میٲنِس باغس منٛز سٔمِو۔ تمام امیرن وزیرن سوزُن خط، دوٚپُن، آز چھُ یہِ یزید سُنٛد دعوت، تُہۍ یِیِو باغس منٛز۔ یِمو لیوٚکھہَس واپس، یزید، ہے، آز ہا چھِ خزان، آز چھُ موسم سُہ یتھ منٛز چھِ سبزارا کِہیٖنۍ۔ اگر باغس منٛز دٲدۍ لگی، تتہِ چھِ سبزار سۭتۍ، پوشو سۭتۍ دود بَران۔ مگر تتہِ خزان، أسۍ کیٛاہ گژھو وٕچھنہِ؟ أمۍ دوٚپ، نہ، مےٚ تَگہِ سبزار کرُن۔ دَپان، کوٚرُن حُکُم، ترٛٲیِو سبز مخمل، ترٛٲیِو سبز قٲلیٖن، بِچھٲیِو۔ دَپان، ییٚلہِ یِم وزیٖر امیر آے، دَپان، ییٚلہِ کُلٮ۪ن کُن نظر ترٛٲوٕکھ، دَپان، اگر ژےٚ سبزار کُل یَتھ باغس، اما کُلٮ۪ن ہٕنٛز پھۄلے کَتہِ چھے؟ کُلٮ۪ن کَتہِ چھے پوش؟ دوٚپُکھ، مےٚ نِش چھِ پوش تہِ موٗجوٗد۔ پوش کم ٲسۍ؟ تِم ٲسۍ سرایہِ شہدایہِ کربلا۔ دوٚپنَکھ، کٔرِو سرایہِ شہدایہِ کربلا۔ دَپان، أکِس أکِس کُلِس پٮ۪ٹھ تھووُن اکھ سر۔ مگر أکِس کُلِس پٮ۪ٹھ تھٲیِن زٕ لۄکٕٹۍ سر۔ پتہٕ وَنہٕ بہٕ یِم لۄکٕٹۍ سر کٕم ٲسۍ۔ دَپان یزیدَس دوٚپُکھ، اَسہِ وَرٲے چھے بیٚیہِ کانٛہہ وٕچھَن وول؟ ہے یزید، یہِ چھا یِمَن کُلٮ۪ن ہٕنٛز پھُلے؟ اَمہِ وَرٲے چھے کانٛہہ بیٚیہِ وٕچھَن وول؟ دوٚپنَس، یِمَن چھِ وٕچھَن وٲلۍ تہِ، یِمَن چھِ نرگِسَن لول کَسَن وٲلۍ تہِ۔ دوٚپنَس، کَم؟ حُکُم دیُتُن، کٔڑِو تۄکھٕ بیٚیہِ جناب۔ کٔڑِو تۄکھٕ بیمارِ کربلا۔ یزید چھِ زانان، دَپان، اَتہِ چھِنہ شفقت۔ عزادارو، بہٕ دِمہٕ تۄہہِ سوال۔ ییٚلہِ اَسہِ بیٚنہِ چھُنہ لگان کُنہِ جایہِ دوٗر، سُہ چھُ آسان کٲنٛسہِ ہُنٛد پۄپھ۔ ییٚلہِ سُہ واپس کُنہِ دۄہ مالٮ۪ن یِوان، آفتاب رویس۔